السلام علیکم ورحمۃ اللہ وبرکاتہ ٹاٹھو بچو وۄمید چھے زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ بچو آز پَرو أسۍ واو سۭتۍ ژور لفظ واو سۭتۍ وَن وَن گوٚو جنٛگل اَتھ چھِ أسۍ اِنٛگلِش پٲٹھۍ وَنان فارٮ۪سٹ واو سۭتۍ وٕٹھ اَتھ چھِ أسۍ اِنٛگلِش پٲٹھۍ وَنان لِپٕس واو سۭتۍ وٲج اَتھ چھِ أسۍ اِنٛگلِش پٲٹھۍ وَنان رِنٛگ واو سۭتۍ وَرُک اَتھ چھِ أسۍ اِنٛگلِش پٲٹھۍ وَنان پیپَر بَچو أسۍ پَرو بیٚیہِ اَکہِ لَٹہِ اَچھَر باغٕے کٔرِتھ واو زَبَر نوٗن وَن واو سۭتۍ وُٹھ واو پیش ٹے دُچِشِم وُٹھ واو سۭتۍ وٲج واو ألِف ٲ آواز جیٖم وٲج واو سۭتۍ وَرُک واو زَبَر رے پیش کاف وَرُک بَچو بیٚیہِ اَکہِ لَٹہِ پَرو أسۍ واو سۭتۍ وَن واو سۭتۍ وٕٹھ واو سۭتۍ وٲج واو سۭتۍ وَرُک اللہ حافِظ